یِم تولد چھِ سپدیمٕتۍ، تَمہِ ساتہٕ ٲس، أسۍ وَنو، شبِ برات، 14 شعبانٕچ، ییٚمہِ ساتہٕ چمکوٕنۍ چھِ۔ تہٕ پنٕنۍ والد محترمن تُل یہِ تہِ نیوٗن، کیٛازِ یہِ ٲس برونٛٹھ مےٚ اسلافن ہٕنٛز آسان یہِ طرزِ زندگی، ییٚلہِ تِمن، مطلب، بچہِ اوس یہِ تولد سپدان، تِم ٲسۍ گۄڈٕنیتھٕے بُزرگن نِش یِمن نِوان، بے شک، دعا کرناوان۔ آپ نے گٹھلی کیوں نہیں پھینکی؟ آپ نے تو گٹھلی سمیت کھائی گھر میں۔ تو جب یہ سنا تو بچے نے دیکھو کیا جواب دیا کہ حضرت، آپ کے ہاتھ سے دیے ہوئے خرموں کی گٹھلیاں پھینکنا مناسب نہیں تھی، اس لیے میں نے ان خرموں کو ماں گٹھلیوں کے ساتھ ہی کھایا۔ بے شک۔ تو پھر فرمایا کہ احمد کبیر، یہ بچہ بہت بزرگ بنے گا اور اپنے خاندان کا جو نام ہے روشن کرے گا۔ خاکِ رحمت چھُ پانہٕ فرماوان، کی بیان کردن مقاماتش مجال من بود، خود زبان من و عبارت زین بیان اکثر شداستی۔ کہِ مےٚ کیٛاہ مجال چھُ کہِ بہٕ کَرٕ أمِس بُزرگہٕ سٕنٛدۍ کیٛاہ کرامژٕ بیان، کہِ میٛٲنۍ زبان تہٕ میون بیان چھُ بالکل خاموش کہِ بہٕ ہٮ۪کہٕ نہٕ أمِس بُزرگہٕ سٕنٛدۍ تِم کمال یِم زَن أمۍ ہٲومٕتۍ چھِ۔ حضرت سید جلال الدین بخاری رحمۃ اللہ علیہ، کہِ یُس ہسا اصلی، مطلب، بُزرگ چھُ، مشائخ چھِ آسان، تٔمِس پَزن ترٛٮ۪ن چیٖزن ہٕنٛز ضروٗری، کہِ یِم نہٕ یِمن ترٛٮ۪ن چیٖزن ہٕنٛز پیروی کَرن کینٛہہ، سُہ آسہِ نہٕ ولی کینٛہہ۔ نمبر 1 کیٛاہ فرمو تٔمۍ؟ کہِ علمِ شریعت، علمِ طریقت، علمِ حقیقت، اَمیُک گوٚژھ ماہر آسُن۔ بے شک۔ نمبر 2، واسطہ، یعنی کہِ واسطہٕ یۄس چین آسہِ اَمِچ علمٕچ، سُہ گژھِ آسٕنۍ نبی کریم صلی اللہ علیہ وسلمس تام پہنچُن۔ تہٕ ترٛیٚیِم فرمووُکھ محبوبیت من اللہ، کہِ اللہ تعالیٰ سۭتۍ کوٗتاہ چھُ أمِس تعلق۔ اصلی تصوفُک یُس ماخذ چھُنہ، یہِ چھُ تور سٮ۪ٹھاہ قدیٖم زمانٕچ مسجد شریٖف تہِ موٗجوٗد، یَتھ زَن وَننہٕ تور چھُ یِوان کہِ یہِ چھِ واریاہَن، یعنی کہِ ہَتَن ؤرِیَن برٛونٛہہ یہِ مسجد شریٖف۔ اَتھ مُتعلِق کیٛاہ، اَتھ منٛز کوٗتاہ پَزر چھُ؟ منٛز تُرکہٕ وانٛگُم علاقَس منٛز یِم تبرُکات موٗجوٗد چھِ، اَمِچ کیٛاہ توٲریٖخ؟ ییٚمہِ بُزرگہٕ سُنٛد تعلق چھُ ییٚمِس عظیٖم کُبار اولیاءو منٛز، یِمو زَن تَوَے شُپینَس چھِ وَنان اَمے موٗجوٗب باب الاسلام، اسلام کا دروازہ۔ اَمہِ موٗجوٗب چھُ وَنان کہِ یِم تہِ اولیاء کرام سادات آے یور، یِم ژاے گۄڈٕنیتھٕے یَتھ ڈِسٹرکَس اَندَر، یہِ چھِ یَتھ شُپینَس سٲنِس سعادت، بٔڑ بار عالم سعادت۔ شیخ حمزہ مخدومی رحمۃ اللہ علیہ سٕنٛدۍ کینٛہہ تبرُکات تہِ موٗجوٗد چھِ۔ سُے ہا اوس تہٕ سُے آسی، سُے سُے کٔرزِ ہا زُوو، سُے سٲری اندیشہٕ کاسی ہا زُوو پایس پٮ۪ٹھ۔ بسم اللہ الرحمن الرحیم، السلام علیکم۔ ناظرین محترم، تُہۍ چھِو وٕچھان وائس آف صوفیزم تہٕ بہٕ چھُس تۄہہِ سۭتۍ تُہنٛدِس خدمتس منٛز بٹ ساحل۔ تہٕ سارنٕے وٕچھن والٮ۪ن دوستن مایہِ بٔر سلام، السلام علیکم۔ مےٚ چھِ وۄمید کہِ تُہۍ سٲری دوست ٲسِو خۄش تہٕ خۄشحال، وارٕ وٲتۍ روٗزِو انشاءاللہ۔ اللہ تعالیٰ تھٲینو صحت و سلامت بخیر و عافیت پننٮ۪ن گرن منٛز۔ ناظرین محترم، تۄہہِ چھا پتہ کہِ آز بزمِ تواریخُک یہِ بیٛاکھ اکھ نشست ہٮ۪تھ تُہنٛدِس خدمتس منٛز حٲضِر۔ تۄہہِ چھا پتہ کہِ بزمِ تواریخ یہِ پروگرامُک سُہ نشست یتھ منٛز أسۍ وادی کٔشیٖرِ منٛز یِم تہِ سٲنۍ ولی کاملین چھِ، صوفی بزرگ چھِ، تِہنٛز حالاتِ زندگی، تِہنٛز توٲریٖخ تہٕ تِہنٛز کرامات تہٕ تِہنٛز نصیحت تۄہہِ تام واتناونٕچ مُمکِن کوٗشِش کران چھِ ییٚمہِ پلیٹ فارم کہِ ذٔریعہٕ۔ مےٚ چھِ وۄمید کہِ تُہُنٛد تعاوُن تہِ آسہِ یِمن پروگرامن پٮ۪ٹھ مُمکِن روزان تہٕ وقتس سۭتۍ سۭتۍ انشاءاللہ روزان تہِ چھُ۔ تہٕ ناظرین محترم، آز چھِ أسۍ بالکل موجوٗد ضلع شُپین پٮ۪ٹھ تقریباً 10 پٮ۪ٹھ 11 کِلومیٖٹر دوٗر اکھ خوٗبصوٗرت علاقہٕ یتھ زن ترکو وانگوما کہِ ناوٕ سۭتۍ یُس زن زاننہٕ یِوان چھُ۔ تہٕ ناظرین، تۄہہِ پاوو ژٮ۪تس زِ ییٚتہِ زن جناب حضرت سید جلال الدین بخاری رحمۃ اللہ علیہ کینٛہہ تبرُکات موجوٗد چھِ تہٕ امہِ علاوٕ شیخ حمزہ مخدومی رحمۃ اللہ علیہ سٕنٛدۍ کینٛہہ تبرُکات تہِ موجوٗد چھِ۔ تہٕ اسہِ سۭتۍ چھِ وٕنکیٚس مہمان تُہنٛدِس سکریٖنس پٮ۪ٹھ نظرِ گژھان، یِم زن یتھ زیارت شریٖفس نکھے روزان چھِ تہٕ یِمو زن حرف درج بند تہِ کٔرمٕتۍ چھِ، اکھ کِتاب تہِ یِمو زن قلم بند کٔرمٕژ چھِ، یِہُنٛد زن اسمِ شریٖف احمد شاہ صٲب، تہٕ یِمو زن کینٛہہ کِتاب چھِ یِہنٛدِس صاحبس پیش کٔرمٕژ۔ تہٕ امہِ علاوٕ زانو أسۍ یِم بزمِ تواریٖخ کِس یتھ پروگرامس منٛز آز یِہنٛز توٲریٖخ، یِم ییٚتہِ بُزرگ تبرُکات موجوٗد چھِ، تہٕ امہِ علاوٕ یۄس یہِ زیارت شریٖف، بڑٕ خوٗبصوٗرت زیارت شریٖف یِتھ کٔنۍ تۄہہِ نظرِ چھِ گژھان۔ تہٕ أسۍ اگر کتھ کرو، دِل چھُ سٮ۪ٹھاہ شاد سپدان یِمن جاین پٮ۪ٹھ گٔژھِتھ۔ تہٕ ییٚتہِ زن کتھ کرو أسۍ ترکوانگوما علاقہٕ، یُس زن سٮ۪ٹھاہ شوٗبہِ دار علاقہٕ چھُ، تہٕ یہِ زیارت سٮ۪ٹھاہ شوٗبہِ دار سجٲومٕژ چھکھ۔ تہٕ پٔکِو کرو ییٚمہِ پروگرامٕچ شروٗعات۔ ورحمۃ اللہ وبرکاتہ، شُکریہ، جزاک اللہ۔ تُہُنٛد سٮ۪ٹھاہ شُکریہ۔ تۄہہِ نِش یژھو زانُن کہِ یِم ییٚتہِ بُزرگ موجوٗد چھِ، جناب حضرت سید جلال الدین بخاری، یِہِنٛدۍ تبرُکات یا اَمہِ علاوٕ شیخ حمزہ مخدومی رحمۃ اللہ علیہ سٕنٛدۍ کینٛہہ تبرُکات۔ اَمہِ برٛونٛہہ تۄہہِ نِش یژھو زانُن کہِ سید جلال الدین رومی رحمۃ اللہ علیہ سٕنٛز تھوڑا سوانح حیات یژھو زانُن تۄہہِ نِش۔ الحمد لله رب العالمين، الصلاة والسلام على سيد الأولين والآخرين، محمد خاتم النبيين وعلى آله وأصحابه وسلم. وقال الله تبارك وتعالى في الكلام المجيد والفرقان الحميد: أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. إن أولياء الله لا خوف عليهم ولا هم يحزنون. إن أوليائي تحت قبائي لا يعرفهم غيري۔ از بواطن صیقل فیضش زد و دہ زاگورین، قطب عالم حضرت سید جلال الدین حسین۔ آن بخاری نسبت و سید جلال الدین لقب، قطب عالم بودن مخدومش اشہر شدہ است۔ جناب، یَتھ چھُ گامَس ناو ترکہٕ وانگوم۔ ییٚتہِ چھُ أکِس بُزرگَس، ییٚمِس ناو چھُ زَن بُزرگ حضرت سید جلال الدین بخاری مخدومی جہانیاں جہاں گشت رحمۃ اللہ علیہ۔ یِم چھِ بیسِکلی اولیاء متقدمیٖنو منٛز۔ متقدمیٖن مطلب گٔے تِم اولیاء کبار یِم زَن گۄڈٕنٮ۪تھ گۄڈٕنٮ۪تھ یَتھ کشمیٖرَس منٛز وارد سپدے۔ تِمو منٛز ٲسِو تۄہہِ تہِ پَے کہِ گۄڈٕنٮ۪تھ یِم کشمیٖرَس منٛز آے، تِمَن دۄہَن اوس اَکھ سہدیو سُنٛد پیٖریڈ، توٲریٖخ چٮ۪ن کِتابَن منٛز سہدیو۔ تہٕ گۄڈٕنٮ۪تھ یِم تشریٖف آور چھِ سپدیمٕتۍ یَتھ کشمیٖرَس اندر، تِمَن اوس ناو حضرت سید شرف الدین عبدالرحمان المعروف بلبل شاہ۔ تہٕ یِم زَن آمٕتۍ چھِ گۄڈٕنٮ۪تھ 1301 پٮ۪ٹھ 1320 درمیان چھِ تِمو گۄڈٕنیُک سفر کوٚرمُت حظ۔ تہٕ درٛٲمٕتۍ چھِ تِم واپسٕے حظ ییٚتہِ حالات و واقعات وٕچھِتھ۔ تہٕ تَمہِ پَتہٕ چھِ تِمو 1320 پٮ۪ٹھ تہٕ 1330 تام بیٛاکھ دوٚیِم یہِ آمٕتۍ یور حظ تشریٖف آور سپدیمٕتۍ۔ تہٕ پَتہٕ چھِ تِمو مستقل قیام کوٚرمُت ییٚتہِ۔ تہٕ اَمہِ پَتہٕ ییٚلہِ توٲریٖخ چٮ۪ن کِتابَن ہٕنٛز ورق گردٲنی چھِ کران، عام طور چھِ اَسہِ باسان پَتہٕ آیہِ حضرت امیر کبیٖر، مگر أمِس پَتہٕ چھِ اَسہِ دوٚیِم عظیٖم شخصیت یور چھِ یِوان، مخزنِ رشد و ہدایت، حضرت سید جلال الدین بخاری رحمۃ اللہ علیہ، یِم زَن تولد چھِ سپدیمٕتۍ 707 ہجری اندر، تِم گٔے 1308 ہجری اندر چھِ تِم سپدیمٕتۍ ولادت باسعادت۔ تہٕ کشمیٖرَس منٛز چھِ تِمو اوٚنمُت تشریٖف 748، یعنی کہِ 1347 ہَس اندر۔ یعنی کہِ أسۍ وَنو، یُس زَن عبدالرحمان بلبل صٲب، تٔمِس پَتہٕ چھِ آمُت 25-26 ؤری بعد تِمو تشریٖف اوٚنمُت یور حظ۔ تَمہِ پَتہٕ چھِ بیٚیہِ 25-26 ؤری گٔمٕتۍ آمُت چھِ یور ترٛیٚیِم عظیٖم شخصیت، بانی مسلمانی حضرت میٖر سید علی ہمدانی نور اللہ مرقدہ۔ تَمہِ پَتہٕ یہِ۔ تہٕ یۄس گیپ چھِ حضرت میٖر سید علی ہمدانی پٮ۪ٹھ تہٕ حضرت عبدالرحمان بلبل، تِم چھِ 50 ؤہرۍ۔ گوٚو دوٚیِم عظیٖم چھِ ترٛےٚ اولیاء عظیٖم شخصیت، داعی اسلام، یِمو زَن ساسہٕ بوٚد کِلوٗمیٖٹر سفر کٔرِتھ کشمیٖرَس منٛز ییٚتہِ اشاعت اسلام یہِ شمع کٔرِ روشن۔ بے شک۔ تَوَے چھِ وَنان کہِ فارسیَس منٛز مولانا رومی سٕنٛدِ شاعر، اگر دنیا سراسر باد گیرد، چراغ اولیا ہرگز نہ میرد۔ اگرے تمام طوٗفان، تند تیز ہوایی، سورُے مِٹہِ تہِ، مگر یۄس اولیاء ہٕنٛز کرامن ہٕنٛز یۄس یہِ مطلب یہِ محنت، یہِ مشقت کٔر یِمو، یور آیہِ پتہٕ یہِ دیٖنِ اسلامُک، یعنی قرآن و سُنتُک پھٔہلوو تہٕ باقٕے رشد و ہدایت روشن کوٚرُکھ، سُہ مِٹہِ نہٕ کِہیٖنۍ۔ سُہ چھُ ہمیشہِ مطلب قٲیِم تہٕ دٲیِم۔ بِلکُل۔ تہٕ یوٚتام ییٚمہِ بُزرگہٕ سُنٛد تعلُق چھُ، یِم ٲسۍ عظیٖم کُبار اولیاءو منٛز، یِمو زَن تَوَے چھُ شُپینَس چھِ وَنان اَمے موٗجوٗب باب الاسلام، اسلام کا دروازہ۔ اَمہِ موٗجوٗب چھِ وَنان کہِ یِم تہِ اولیاء کرام سادات آے یور، یِم ژاے گۄڈٕنیتھٕے یَتھ ڈِسٹرکَس اَندَر، یہِ چھِ یَتھ شُپینَس سٲنِس سعادت، بٔڑ بارٕ سعادت۔ بِلکُل۔ تہٕ یِم حضرت سید جلال الدین بخاری مخدومی جہانیاں، جہانیاں جہاں گشت کیٛازِ ٲسۍ وَنان؟ یِمو چھُ واریاہ سیر و سفر کٔرمٕتۍ۔ کیٛازِ علمہٕ خٲطرٕ، باقیَس خٲطرٕ، کہِ یِم بُزرگن ہٕنٛدۍ مشائخن ہٕنٛدۍ تِمن روحٲنی فیض حٲصِل کوٚرمُت۔ ییٚلہِ وۄنۍ تِم چھِ آمٕتۍ، أسۍ وَنو 1348 منٛز کشمیٖر۔ یہِ چھُ یِمو دین، مطلب، یہِ وُچھمُت ییٚتہِ، مطلب، کیٛاہ چھُ، کٕم حالات چھِ۔ پَتہٕ چھِ تِمو دین اشاعت کوٚرمُت ییٚتہِ قٲیِم تہٕ لُکن چھِکھ تربیت کٔرمٕژ۔ بِلکُل۔ اسلامس کُن۔ تہٕ أسۍ چھِ مرہوٗنِ مِنت یِمن بُزرگن، یِم زَن یور آے، یِمو کوٚر ییٚتہِ، بے شک، دیٖن اسلام۔ تہٕ اکھ واقعہ چھُ، ییٚمہِ ساتہٕ یِم تولد چھِ سپدیمٕتۍ، بیسِکلی چھِ یِم، یِمن اوس بٔڈ بب، تٔمِس ناو حضرت سید جلال الدین سُرخ پوش۔ بِلکُل۔ تِہنٛدسٕے ناوس پٮ۪ٹھ چھِ ییٚمِس بُزرگس حضرت سید جلال الدین بخاری۔ تہٕ والد صٲبس اوس ناو یِمن حضرت سید احمد کبیر رحمۃ اللہ علیہ۔ بِلکُل۔ ییٚمہِ ساتہٕ یِم تولد چھِ سپدیمٕتۍ، تَمہِ ساتہٕ ٲس، أسۍ وَنو، شبِ برات، بِلکُل، 14 شعبانٕچ، ییٚمہِ ساتہٕ چمکوٕنۍ ژٕ۔ تہٕ پنٕنۍ والد محترمن تُل یہِ تہٕ نیوٗن، کیٛازِ یہِ ٲس برونٛٹھ میٛانٮ۪ن اسلافن ہٕنٛز آسان یہِ طرزِ زندگی، ییٚلہِ تِمن مطلب بچہِ اوس یہِ تولد سپدان، تِم ٲسۍ گۄڈٕنیتھٕے بُزرگن نِش یِمن یِوان۔ بے شک۔ دُعا کرناوان تتہِ۔ تِمن دۄہن اوس پاکستانس اندر تھدِ پایہِ اکھ بُزرگ حضرت سید جمال الدین خاندانی روح رحمۃ اللہ علیہ۔ أمۍ تُل یہِ بچہِ تہٕ نیوٗن تور۔ تہٕ ییٚلہِ تٔمۍ وُچھ، دوٚپنَس، "بِلکُل چھُ یہِ تِتھٕے پٲٹھۍ تابان، یِتھ پٲٹھۍ زَن أزِچ یہِ 14 زوٗن چھِ، تہٕ یہِ کَرِ روشَن۔" تہٕ دوٚیِم واقعہ چھُ تھوڑا، یِم 7 وُہُر گٔے، یہِ چھُ بیٚیہِ نِوان أمۍ سٕے بُزرگَس نِش أمِس۔ تہٕ اَمہِ ساتہٕ چھِ بُزرگَن ہِنٛدِس تربیتَس منٛز واریاہ کینٛہہ مُریٖد آسان، أمۍ سٕے حضرت سید جمال الدین خاندانی روح رحمۃ اللہ علیہ۔ أمۍ چھِ آسان یِمَن پنٛنٮ۪ن مُریٖدَن کینٛہہ کھُرمے، مطلب، پیش کٔرمٕتۍ۔ تہٕ ییٚلہِ أمِس تہِ کوٚرُن پیش، تہٕ یہِ چھُ واقعَس منٛز لیکھِتھ کہِ حضرت سید جلال الدین بخاری نے ان خرموں کو مع گٹھلیوں کے ساتھ کھایا۔ جب حضرت سید جمال الدین خاندانی روح رحمۃ اللہ نے دیکھا تو مسکراہٹ ان کے چہرے پر نظر آئی۔ تو انہوں نے بچے سے کہا کہ ارے بیٹا، آپ نے گٹھلی کیوں نہیں پھینکی؟ آپ نے تو گٹھلی سمیت کھائی خرمے۔ تو جب یہ سنا تو بچے نے دیکھو کیا جواب دیا کہ حضرت، آپ کے ہاتھ سے دیا ہوا خرموں کی گٹھلیاں پھینکنا مناسب نہیں تھی، اس لیے میں نے ان خرموں کو مع گٹھلیوں کے ساتھ ہی کھایا۔ بے شک۔ تو پھر فرمایا کہ احمد کبیر، یہ بچہ بہت بزرگ بنے گا اور اپنے خاندان کا جو نام ہے روشن کرے گا۔ بے شک۔ تو ابتدائی زندگی۔ تہٕ ابتدٲیی زندگی چھِ یہِ پننِسٕے، یعنی کہِ علم شریعت، قرآن سُنتٕچ تعلیٖم کران پننِسٕے باب صٲبس نِش، حضرت سید احمد کبیر رحمتہ اللہ علیہ نِش۔ تَمہِ پتہٕ کٕمن کٕمن، یعنی کہِ صحبت سپدٕچ، یعنی یِہنٛدۍ مرشدِ پاک، تَمہِ پتہٕ کٕہُنٛد یِمو زن یِمو روحٲنیتُک تہٕ حقیٖقتُک سبق حٲصِل کوٚر؟ وٕچھ حظ، أمِس مُتعلق چھُ حضرت بابا داوودِ خاکی رحمتہ اللہ علیہ فرماوان ورد المریدینس اندر، ییٚتٮ۪ن کہِ تصوفُک تعلق تھاوو أسۍ، کہِ از ہر خانوادے مستفیدِ ما بسے، سہروردی را و چشتی مظہر و اظہر شداست۔ یہِ اوس 14نٕے سلسلن منٛز تھاوان یدِ طولا اوس أمِس حٲصِل، 14نٕے، چاہے سُہ قادری اوس، بیٚیہِ کانٛہہ مسلہٕ۔ مگر سہروردی چشتی، یُس سہروردی تہٕ چشتی سلسلہٕ اوس، یہِ اَتھ منٛز کوٚر أمۍ زیادٕ، مطلب، یہِ محنت تہٕ یہِ کوٚرُن روشن یَتھ برصغیرس اندر۔ تہٕ یہِ یوٚتام سہروردی سلسلُک تعلق چھُ، گۄڈٕنیتھٕے کوٚر أمۍ خرقہ شریف، لوگ أمۍ پننِس باب صٲبس نِش سید احمد کبیر رحمتہ اللہ علیہ۔ تَمہِ پتہٕ ٲسۍ بیٛاکھ عظیٖم شخصیت حضرت سید رکن الدین ابو الفتح رحمتہ اللہ علیہ۔ بیٚیہِ ٲسۍ زٕ بٔڑۍ بار امام، اکھ اوس امامِ مکہ حضرت سید عبداللہ یافی رحمتہ اللہ علیہ، بیٛاکھ اوس شیخ مدینہ حضرت سید عبداللہ مطہری رحمتہ اللہ علیہ۔ تہٕ بیٛاکھ شخصیت اوس حضرت سید شرف الدین شاہ تستری رحمتہ اللہ علیہ۔ یِمو نِش چھُ أمۍ کوٚرمُت یہِ حٲصِل سہروردی سلسلہٕ۔ تہٕ یُس وۄنۍ چشتی سلسلہٕ چھُ، سُہ چھُ أمۍ کوٚرمُت حٲصِل حضرت سید ناصر الدین چراغ دہلوی رحمتہ اللہ علیہ نِش۔ یِتھ پٲٹھۍ چھِ یِمو یہِ کٔرمٕتۍ یِم زٕ سلسلہٕ، خاص کر یِمن نِش۔ تہٕ بیٚیہِ اوس اَمہِ علاوٕ اوس یہِ یِمن زبردست محبت قادری سلسلس نِش۔ کیٛاہ تَتھ مُتعلق ٲسۍ یِم فرماوان، کوٹ کران بیان، اکھ قول کران بیان محبوب سبحانی قطب ربانی حضرت سید عبدالقادر جیلانی رحمتہ اللہ علیہ سُنٛد، کہِ فرموو ہسا تِمو، مُبارک ٲسِن تٔمِس شخصس ییٚمۍ بہٕ وٕچھُس۔ یہِ چھُ یہِ کوٹ کران خزانۂ جلالیس منٛز پننہِ کِتاب اکھ، کہِ بیٚیہِ ٲسِن مُبارک تٔمِس ییٚمۍ میون وٕچھن وول وُچھ، بیٚیہِ تٔمِس جس نے میرے دیکھنے والے کے دیکھنے والے کو دیکھا۔ تہٕ اَتٮ۪ن چھُ فرماوان کہِ بہٕ گوس أمِس نِش مُشرف، کیونکہ میں نے سید محمد شرف الدین محمود شاہ تستری کو دیکھا ہے، جنہوں نے حضرت شیخ شہاب الدین سہروردی رحمۃ اللہ کو دیکھا، انہوں نے حضرت قطب ربانی محبوب سبحانی رحمۃ اللہ کو دیکھا، اس لیے گوس بہٕ اَمہِ برکت سۭتۍ تہِ مُشرف۔ یہِ چھُ أہنٛز یہِ سلسلہٕ۔ زانُن جناب، تَمہِ پَتہٕ چوٗنٛکہِ یہِ کوٚروٕ تۄہہِ حالات زندگی تھوڑا بہت بیان، تہٕ تَمہِ پَتہٕ چوٗنٛکہِ یہِ اگر أسۍ زیادٕ پَہن یَتھ کھیٖچو تہٕ یہِ گژھِ پروگرام تیوٗتاہ زیادٕ اِلابریٹ تہِ۔ تۄہہِ نِش آسو زانُن کہِ ییٚتہِ وٕچھان چھِ وٕنکیٚس ضلعہٕ شُپینَس منٛز تُرکہٕ وانٛگُم علاقَس منٛز یِم تبرُکات موٗجوٗد چھِ، اَمِچ کیٛاہ توٲریٖخ چھِ؟ وٕچھ حظ، ییٚتہِ چھِ برونٛٹھ پٮ۪ٹھَے کہِ ییٚمہِ ساتہٕ سٲنۍ والد صٲب یا سون بٔڈۍ بَب اوس کہِ منسوٗب چھُ یِوان کرنہٕ کہِ ییٚتہِ چھُ کُلہہِ مُبارک۔ ییٚتہِ برونٛٹھ پٮ۪ٹھَے مطلب تمامَن پٮ۪ٹھ زبانَن پٮ۪ٹھ چھِ کہِ ییٚتہِ ہسا چھُ کُلہہِ مُبارک حضرت سید جلال الدین بخاری سُنٛد۔ تہٕ بیٚیہِ چھِ تسبیح کہِ أسۍ تہِ ٲسۍ لۄکٕٹۍ وٕچھان یور یِوان۔ اَصلی تعلُق چھُ یِمو بُزرگو ٲسۍ محنت کران کہِ دَپان سُہ اوس کانٛہہ تہِ بُزرگ یُس علمَس منٛز زیادٕ کمالُک چھُ آسان، سُہ چھُ صوٗفیتَس منٛز تہِ آسان۔ علمِ شریعت بغٲر ہیٚکہِ نہٕ علمِ طریٖقت ٲسِتھ کینٛہہ۔ کیٛازِ یِم ٲسۍ تِم بُزرگ یِمو زَن مطلب حضرت، مےٚ ووٚن تۄہہِ وٕنۍ تہِ کہِ حضرت بابا داوودِ خاکی رحمۃ اللہ چھُ پانہٕ فرماوان، کی بیاں کردن مقاماتش مجال من بود، خود زبان من و عبارت زیں بیاں اکثر شداست۔ کہِ مےٚ کیٛاہ مجال چھُ کہِ بہٕ کَرٕ أمِس بُزرگہٕ سٕنٛدۍ کیٛاہ کرامژٕ بیان، کہِ میٛٲنۍ زبان تہٕ میون بیان چھُ بالکل خاموش کہِ بہٕ ہٮ۪کہٕ نہٕ أمِس بُزرگہٕ سٕنٛدۍ تِم کمال یِم زَن أمۍ ہٲومٕتۍ چھِ۔ تہٕ ساروی کھۄتہٕ بوٚڑ کمال چھُ آسان یِہُنٛد، اگر وٕچھو کرامت۔ کرامت گوٚو نہٕ کہِ یہِ چھُ، یہِ اگر کرامت چھُ بٔڑ بارٕ کہِ سُنتن ہٕنٛز قرآنِ شریٖفس پٮ۪ٹھ عمل پیرا سپدُن تہٕ بیٚیہِ سُنتِ مُبارکن پٮ۪ٹھ کاربند روزُن۔ کیٛازِ یِم چھِ پانہٕ فرماوان کہِ أکِس جایہِ کہِ یُس سالِک آسہِ، یُس راہِ تصوفس منٛز ووٚتھمُت آسہِ، سلوٗک چہِ راہ اختیار آسن کٔرمٕژ، تٔمِس پزِ اَسہِ تِتھ پٲٹھۍ کہِ سنت کی پیروی اس پر ضروٗر لازم ہے کہ بغیر سنت کے وہ کسی مرتبہ پر نہیں پہنچ سکتا ہے۔ یُس نہٕ سُنتن مطلب پیروی کرِ کینٛہہ، وہ کبھی جو یعنی کہ أسۍ وَنو کہ جو متبع سنت نہیں وہ ولی نہیں ہو سکتا ہے۔ تہٕ حضرت شاہ ولی اللہ محدث دہلوی رحمۃ اللہ فرماوان کہِ اصلی تصوف تہٕ اصلی سلوٗک چھُ قرآن سُنت کِس دٲیرس منٛز۔ اَمہِ بغٲر اگرے کانٛہہ دعویٰ آسہِ، سُہ چھُ رد یِوان کرنہٕ۔ کہِ بیٚیہِ فرماوان کہِ سید جلال الدین بخاری رحمۃ اللہ علیہ کہ سنت کی پیروی ایسی کرنی چاہیے کہ اگر مرتے وقت بھی اس میں کمی نہ ہو، کہِ مرنہٕ کِس وقتس تہِ گٔژھ نہٕ گژھٕنۍ۔ اکھ حدیث مبارک پیٚو مےٚ یاد، تہٕ یہِ چھُ واریاہ اہم حدیث مبارک، کہِ قال النبی صلی اللہ علیہ وسلم، اذا رأیت رجلا یطیر فی الہواء و یأکل النار و یمشی علی الماء و ترک سنة من سنتی فاضربہ بالنعلین۔ فرمو نبی برحق صلی اللہ علیہ وسلم کہِ اگر ہسا تُہۍ کانٛہہ شخص وٕچھِو، اذا رأیت رجلا یطیر فی الہواء، یہِ چھُ ہواہس منٛز وُڑان، یہِ کمال چھُ أمِس حٲصِل۔ و یأکل النار، بیٚیہِ چھُ نار تِتھ پٲٹھۍ کھٮ۪وان یِتھ پٲٹھۍ عام بَتہٕ چھِ کھٮ۪وان، کہِ یہِ تہِ چھُ أمِس کرامت، مطلب اگر یہِ تہِ وٕچھِو تُہۍ۔ تہٕ و یمشی علی الماء، بیٚیہِ وٕچھِو آب پٮ۪ٹھ تِتھ پٲٹھۍ پَکان کہِ أمِس چھُنہٕ کانٛہہ اثر یہِ آب کران، یہِ چھُ اکھ بیٛاکھ کمالت۔ و ترک سنة من سنتی فاضربہ بالنعلین، مگر پَتہٕ وٕچھِو تُہۍ میٲنِس سُنت مُبارکَس منٛز اکھ سُنت ترٛاوان، أمِس دِیِو بوٗٹہٕ سۭتۍ چوب۔ یہِ دِیِو۔ گوٚو اَتٮ۪ن چھُ تران فِکرِ کہِ علمِ شریعت چھُ تیٚلے، علمِ طریقت چھُ تیٚلے کامیاب کہِ علمِ شریعت۔ یِم چھِ ترٛےٚ چیٖز کہِ فرمو حضرت سید جلال الدین بخاری رحمتہ اللہ علیہ، کہِ یُس ہسا اصلی مطلب بُزرگ چھُ، مشائخ چھِ آسان، تٔمِس پزن ترٛٮ۪ن چیٖزن ہٕنٛز ضروٗری، کہِ ییٚمۍ نہٕ یِمن ترٛٮ۪ن چیٖزن ہٕنٛز پیروی کرِ کینٛہہ، سُہ آسہِ نہٕ ولی کینٛہہ۔ نمبر 1 کیٛاہ فرمو تٔمۍ؟ کہِ علمِ شریعت، علمِ طریٖقت، علمِ حقیٖقت، اَمیُک گوٚژھ ماہر آسُن۔ بے شک۔ نمبر 2، واسطہ، یعنی کہِ واسطہٕ یۄس چین آسہِ اَمِچ علمٕچ، سۄ گٔژھ آسٕنۍ نبی کریم صلی اللہ علیہ وسلمس تام پہنچُن۔ تہٕ ترٛیٚیِم فرمووُکھ محبوبیت من اللہ، کہِ اللہ تعالیٰ سۭتۍ کوٗتاہ چھُ أمِس تعلق۔ اصلی تصوفُک یُس ماخذ چھُنہ، یہِ کیٛاہ چھُ؟ حضرت شیخ عطار رحمتہ اللہ فرمان، گر ہوائے سفر داری دلا، دامنِ رہبر بگیر و پیش بیا، کہ اے دل، اگر تو اللہ تعالیٰ کو پانا چاہتا ہے تو اللہ تعالیٰ کے بغیر جو خیال دل میں ہے اسے نکال کر اور کسی جامع شریعت بزرگ کے پیچھے پیچھے چلا جا اور اپنا ہاتھ اس کے ہاتھ میں، تب تو وہ کمال کو پہنچ سکتا ہے۔ بالکل۔ گوٚو یُس یہِ لائن چھِ آسان، وۄنۍ چھِ اَسہِ تھوٚمُت کہِ یِم بُزرگ ٲسۍ پانہٕ گۄڈٕ علمِ شریعت پابند، اَدٕ ؤتھۍ یِم علمِ طریٖقس منٛز، اَدٕ گوٚو یِمن پٮ۪ٹھ علمِ حقیٖقت، علمِ معرفت ظٲہِر۔ یہِ چھُ بُنیٲدی، کیٛازِ بیٚیہِ چھُ آسان اَتھ وَتہِ منٛز چھِ أمۍ چھُ فرمومُت أمۍ بُزرگن کہِ یُس تہِ کانٛہہ تصوف دعویٰ کرِ، تہٕ بیٚیہِ چھُس بہٕ پنٕنۍ مطلب یِم ییٚلہِ أمِس نِش کانٛہہ اوس یِوان کہِ اَسہِ حظ کینٛہہ اذکار، أسۍ کرو یہِ۔ اگر یہِ عالم اوس یِوان، تٔمِس ٲسۍ بالکل دِوان تِم اذکار، تہٕ دَپان خانقاہَس منٛز تہٕ کٔرِو تُہۍ اَمِکۍ ذِکر اذکارَس منٛز۔ اگر یِوان کانٛہہ عام شخص یی ہا اَسہِ ہیوٗ، یُس نہٕ پوٗرٕ شریعتُک مطلب پابنٛد آسہِ ہا کینٛہہ، تٔمِس ٲسۍ دَپان خانقاہَس منٛز ترٛاوُن، مدرسَس منٛز، أمِس اوس مدرسہٕ تہِ دی حظ۔ بالکل۔ 3 ؤرِیَن اوس گوٚمُت علمِ شریعت حٲصِل کَرٕنۍ، ییٚلہِ أمِس باسہِ ہا یہِ گوٚو پۄختہٕ، اَدٕ ٲسۍ أمِس پَتہٕ علمِ طریٖقَس منٛز کینٛہہ ذِکر اذکار دِوان۔ گوٚو اَتٮ۪ن چھُ تَران فِکرِ کہِ اَکھ عام اِنسان اگرے اَتھ منٛز وَسہِ، سُہ ہیٚکہِ اَتھ منٛز ڈٔلِتھ تہِ، ہلاکتُک سبب تہِ ہیٚکہِ بٔنِتھ، تِکیٛازِ اَتھ منٛز چھُ گۄڈٕنیتھٕے مطلب سُہ چھُ اللہ تعالیٰ کی رسی کو مضبوطی سے پکڑو، قرآن سُنت، اَدٕ چھِ ہُم چیٖز گژھان۔ بے شک۔ وۄنۍ کہِ بیٚیہِ چھُ اَتھ منٛز کینٛہہ چیٖز آسان، یِم واریاہ بُزرگو تَتہِ آسہِ پانہٕ کہِ تُہۍ چھِو گٔمٕتۍ یِمن نِش۔ بالکل۔ اَتھ منٛز چھِ کینٛہہ سۄ ٹرمینالجی، قلت الطعام، قلت المنام، بے شک۔ تہٕ قلت الکلام، یِم چھِ ترٛےٚ چیٖز۔ یعنی کہِ کم کھیوٚن، کم شۄنٛگُن تہٕ کم کَتھٕ کَرنہِ۔ بے شک۔ ییٚلہِ یِم چیٖز چھِ گژھان، تیٚلہِ ہیٚکہِ سُہ اللہ تعالیٰ سٕنٛدِ ذِکرِ حلاوت دِلَس منٛز، بے شک، کٔرِتھ۔ تہٕ اَتھ مُتعلِق چھُ شیخ عطار رحمتہ اللہ علیہ فرماوان کہِ اَکھ بہتریٖن شعر تٔمۍ چھُ کوٚرمُت یہِ اَتھ منٛز یہِ، بالکل۔ مطلب یہِ کم، یہِ سورُے اوٚنمُت أتھۍ منٛز حظ۔ خنجرِ خاموشی و شمشیرِ جوع، نیزۂ تنہائی و ترکِ ہجوع، یعنی کہ خاموشی کا خنجر، بالکل، اور تنہائی کا نیزہ اور بھوک، جب یہ چیزیں ہوں تب انسان کمال کو پہنچ سکتا ہے۔ بالکل۔ یِم چھِ کینٛہہ چیٖز یِم أکِس سالکَس اَتھ وَتہِ منٛز وَسنہٕ برونٛٹھ ذہنہِ نِش تۄہہِ نِش یَژھو زانُن کہِ ییٚتہِ کہِ زَن أسۍ وٕچھان چھِ، ییٚتہِ چھُ توٲریٖخی طور سٮ۪ٹھاہ قدیٖم زمانٕچ مسجد شریٖف تہِ موٗجوٗد، یَتھ زَن وَننہٕ طور چھُ یِوان کہِ یہِ چھِ واریاہَن، یعنی کہِ ہَتَن ؤرِیَن برونٛہہ یہِ مسجد شریٖف۔ اَتھ مُتعلِق کیٛاہ، اَتھ منٛز کوٗتاہ پَزر چھُ؟ اچھا، بۄنہٕ کَنہِ۔ بالکل۔ بالکل حظ صحیح۔ وٕچھ حظ، اَصلی توارٕ چھِنہٕ اَمِچ اَسہِ پَے، تہٕ اَتھ سۭتۍ پیوٚو مےٚ اَکھ واقعہ تہِ یاد، خبر یہِ آسہِ نہٕ، یہِ آسہِ مےٚ باسان یِم گامہٕ منٛز تہِ میکسِمَمَن پَے کینٛہہ، کہِ یہِ اَصلی ییٚلہِ توارٕ وٕچھُن نا، یُس ییٚتہِ اَصلی بُزرگ مدفن چھُ یَتھ ترکہٕ وانٛگٲمِس منٛز، تہٕ بیٚیہِ یَتھ بالکل سند چھِ کِتابَن منٛز، فارسی کِتابَن منٛز، اسرار الاخیارَس منٛز چھِ تَتہِ، یا مسکیٖن شاہ رحمتہ اللہ چھِ کِتاب چھِ، یہِ چھُ اوسمُت سانیو جدو منٛز ٲٹھِم جد مےٚ پَنُن حظ، حضرت بابا عبدالسلام سہروردی رحمتہ اللہ علیہ۔ تِم چھِ 1100 ہجری اندر یِمو تشریٖف اوٚنمُت یور، یعنی کہِ 1100 ہجری، تِم ہسا گوٚو 1700 سینچری منٛز چھِ تِم یور سپدیمٕتۍ۔ کَتہِ پٮ۪ٹھ؟ سرینگرٕ پٮ۪ٹھ چھِ آمٕتۍ تِم یور۔ تہٕ تِمو چھُ اوسمُت ییٚتٮ۪ن گۄپھ حظ پٔتۍ کِنۍ، سۄ چھِ پَتہٕ کٔرمٕژ سۄ بنٛدٕے کہِ ییٚتٮ۪ن تِم چھِ ٲسمٕتۍ زبردست مجذوٗب اِنسان۔ تہٕ سہروردی سلسلس منٛز چھِ ٲسمٕتۍ تِم تھاوان نا، مطلب یہِ، بیٚیہِ تِم آسہِ ہا کانٛہہ سلسلہٕ، تہٕ عام طور چھِ ٲسمٕتۍ تِم سہروردی پننہِ بابہٕ صٲبَن نِش۔ تٔمِس اوس بابہٕ صٲبَس ناو حضرت عبداللہ سہروردی رحمتہ اللہ علیہ۔ تِم کَتہِ چھِ مدفوٗن؟ تِم چھِ مدفوٗن ییٚتی حظ، مگر وۄنۍ چھُ یہِ واریاہ توٲریٖخی کہِ یِم سٲنۍ بُزرگ ٲسۍ، تِمو دوٚپ سون جد چھُ ییٚتٮ۪ن دفن، تہٕ کِتابہِ منٛز تاریخِ کبیٖرَس منٛز چھُ یہِ تقریٖباً، صفہٕ نمبر تہِ وَنہٕ بہٕ، تقریٖباً چھُ 595 صفہٕ نمبر، تَتھ منٛز چھُ لیٖکھِتھ باضٲبطہٕ کہِ اَکھ بُزرگ ہسا چھُ تھدِ پایُک، ییٚمِس ناو اوس حضرت بابا عبدالسلام سہروردی رحمتہ اللہ، تِم چھِ ترکہٕ وانٛگٲمۍ گامَس منٛز مدفن، بالکل۔ یِمو زَن تعلیٖم تہٕ باقٕے چیٖز حٲصِل چھِ کٔرمٕتۍ پنٛنِس باب صٲبَس حضرت بابا عبداللہ۔ بالکل۔ تہٕ حضرت بابا عبداللہ یُس پَنُن بٔڑۍ بب اوس، سُہ اوس حضرت شیخ حسن لالو رحمتہ اللہ۔ تہٕ حضرت شیخ حسن لالو رحمتہ اللہ اوس خلیفہ مجاز حضرت بابا نصیب الدین غازی رحمتہ اللہ علیہ۔ تہٕ أمِس شیخ حسن لالَس اوس پَنُن بٔڑۍ بب حضرت شیخ، سُہ وَنو ولایت الشعار حضرت عطار عاصمی رحمتہ اللہ علیہ۔ تور تہِ چھُس بہٕ گوٚمُت، مےٚ دوٚپ، یِم چھِ پننہِ جایہِ کہِ بہتر گوٚو اور واتُن حظ۔ تِہُنٛد زیارت چھُ آستان شریٖف موجوٗد وُسن گاندربل حظ۔ ییٚلہِ بہٕ تور گوٚوُس، تَتہِ تہِ کَرے مےٚ واریاہ یہِ کوٗشِش کہِ اَتہِ وَنہٕ بہٕ کٲنٛسہِ، مگر تِمَن چھَنہٕ تواریٖخ تَمِچ پَے کینٛہہ۔ پَتہٕ دوٚپ مےٚ، کُنہِ ساتہٕ یِمہٕ بہٕ تھوڑا کَرٕ بہٕ اَتھ مُتعلِق تہِ، یہِ کُس بُزرگ چھُ، تُہٕنٛز سند بیان۔ تِمو دوٚپ، تُہۍ ییٖزیو حظ۔ پَتہٕ آو نہٕ مےٚ تہِ موقعہٕ بیسِکلی تور کینٛہہ، تہٕ اگر اِنشاء اللہ موقعہ تور گژھو مسجد حظ۔ تہٕ مےٚ چھُ باسان، اگر یہِ وۄنۍ وٕچھو تہٕ 200-400 ؤری برونٛٹھ چھُ یہِ بُزرگ یور آمُت۔ ہو سکتا ہے تَنہٕ پٮ۪ٹھ ما آسہِ ہا گۄڈٕ کینٛہہ ترٛوومُت أمۍ سنٛگہِ بُنیاد ییٚتٮ۪ن مسجد ہُنٛد، تہٕ عام طور چھِ وَنان یَتھ حظ چھُ گوٚمُت 100 ؤری علاوٕ۔ تہٕ یہِ ہٮ۪کو نہٕ ؤنِتھ تہٕ یوٚتام نہٕ مےٚ، مطلب، لاجِکلی وٕچھو، تیٚلہِ چھُ یہِ مسجد صرف تَنے پٮ۪ٹھ۔ اگر نہٕ یہِ، مطلب، سُہ آسہِ کینٛہہ، گۄڈٕ ما آسہِ ہا کینٛہہ کنوٕے بنٲیِتھ تِمن دۄہن، بِلکُل۔ تہٕ پتہٕ آسہِ وارٕ وارٕ اکھ زٕ مسجد، تَمہِ پتہٕ ما آسہِ یہِ ما آسہِ دوٚیِم ترٛیٚیِم مسجد تَمہِ پتہٕ حظ ییٚتٮ۪ن۔ بِلکُل۔ البتہ توٲریٖخ طور تُہنٛز جانکٲری مُطابِق کوٗتاہ ٹایم چھُ اَتھ گوٚمُت؟ کٔژ ؤری آسن اَتھ تقریٖباً گٔمٕتۍ؟ عام طور یِم بُزرگ چھِ وَنان، دَپان 100 ؤری پیٚٹھی حظ گوٚو یَتھ۔ 100 ؤری پیٚٹھی آسہِ گوٚمُت۔ بیٚیہِ چھُ اَتھ ییٚلہِ تہِ کانٛہہ مہمان چھُ یِوان، تِم چھِ اَتہِ نٮ۪ماز پَران، دَپان اَسہِ حظ بَڑٕ سکوٗن یِوان۔ چھُ قۄدرٔتی ییٚتہِ بُزرگو چھِ آسان نٮ۪ماز پَرٕنۍ، تَتھ منٛز چھُ اللہ تعالیٰ سُنٛد سکوٗن آسان شٲمِل۔ بِلکُل۔ کَتھ کَرو أسۍ یہِ، تُہنٛدِ وَننہٕ مُطابِق چھِ ییٚتہِ، یۄس زَن 100 ؤری پرٛٲنۍ مسجد شریٖف موٗجوٗد، تہٕ یَتھ زَن یِتھ کٔنۍ تُہۍ وٕچھان چھِو وٕنکیٚس، یَتھ زَن قدیٖم زمانہٕ پٮ۪ٹھ تہٕ یِم تہِ یَتھ أنٛدۍ پٔکۍ علاقہٕ چھِ یور نٮ۪مازِ سجدٕ پرنہِ یِوان چھِ، تہٕ یِہُنٛد وَنُن چھُ، یِم تہِ مہمان چاہے یَتھ گۄڈٕنٮ۪تھ نٮ۪ماز چھِ پرنہِ یِوان چھِ، تِم چھِ یی وَنان کہِ ییٚتہِ چھُ سٮ۪ٹھاہ سکوٗن اَسہِ یِوان نٮ۪ماز پرنَس۔ چوٗنٛکہِ یہِ چھِ حقیٖقت، اَتہِ زَن یِمو تِمو بُزرگو نٮ۪ماز ادا کٔرمٕژ، یِم زَن اللہ تعالیٰ سٕنٛدۍ تِم نیک بنٛدٕ ٲسۍ، یِم زَن اللہ تعالیٰ ہَس کُن تِم قریٖب ٲسۍ تہٕ تِمو سجدٕ پتھر ترٛوومُت در خدمت اللہ تعالیٰ ہَس کُن سجدٕ۔ تۄہہِ نِش آسیو زانُن جناب شیخ حمزہ مخدومی رحمتہ اللہ علیہ سٕنٛدۍ کینٛہہ تبرُکات موٗجوٗد، اَتھ منٛز کیٛاہ پَزر چھُ؟ بِلکُل حظ، ییٚتہِ حظ چھِ یہِ اکھ ہستی شریٖف تہٕ بیٚیہِ چھُ تسبیح مورد، تٔمِس نسبت تہِ چھِ یِم کران حضرت محبوب العالم شیخ حمزہ مخدومی رحمتہ اللہ، ییٚمِس زَن زیارت چھِ ہاوان 10 ذی الحج۔ کیٛازِ؟ بِلکُل۔ مےٚ ووٚنوُ تۄہہِ شبِ برات ییٚمہِ دۄہ، تَمہِ ساتہٕ سپدے تولُد حضرت سید جلال الدین بخارئی رحمتہ اللہ تہٕ وصالِ مبارک سپدیو یِمن 10 ذی الحج، بِلکُل۔ 1385 اندر حظ۔ تَوَے چھِ تَمہِ دۄہ ییٚمہِ دۄہ وصال شریٖف، یعنی کہِ أسۍ وَنو عرفہٕ تہِ چھُ آسان، بِلکُل۔ تہٕ عیٖذ دۄہ صُبحٲے چھِ ہاوان گۄڈٕ زیارت اَمِچ حظ۔ ییٚتہِ زیارت شریٖفس پٮ۪ٹھ یِم ییٚتہِ تبرُکات موٗجوٗد چھِ، تَمِچ نِشاندہی چھِ گژھان ییٚمہِ ساتہٕ 10 ذی الحج، بِلکُل۔ یعنی کہِ بَجہِ عیٖذ، قربانی یۄس عیٖد چھِ، تَمہِ دۄہ چھِ صُبحٲے اَمِچ زیارت گژھان حظ۔ تہٕ یِم چھِ ییٚتہِ تبرُک حظ، یِہِنٛز نسبت چھِ یِوان، کیٛازِ بُزرگ تہِ ٲسۍ وَنان، ییٚتہِ حظ چھِ تبرُک، یِمن ہٕنٛز نسبت چھِ یِمن دۄن بُزرگن ہُنٛد۔ بِلکُل۔ تہٕ اکثر چھِ وۄنۍ تھوڑا کینٛژن غلط فہمی گژھان کہِ ییٚمہِ ساتہٕ یُس حضرت محبوب العالم رحمتہ اللہ علیہ اوس، یِم چھِ دَپان ڈایریکٹ ہسا اوس تٔمِس یہِ حضرت سید جلال الدین یہِ بخاری مُرشِد۔ بِلکُل۔ تہٕ اَصلی چھُنہٕ یہِ سید، اَصلی اوس سُہ سید جمال الدین بخاری دہلوی رحمتہ اللہ علیہ۔ بِلکُل، تٔمِس اوس ناو حضرت سید جمال الدین بخاری دہلوی رحمتہ اللہ علیہ۔ تِمو اوٚن تشریٖف اوٚن یور کشمیٖرَس منٛز، تِمن دۄہن کلاشپورہ بۄنہٕ کَنہِ، تہٕ تَتہِ کوٚرُکھ أمِس بُزرگَس تربیت۔ تہٕ ییٚمِس بُزرگَس تہٕ ہُمِس بُزرگَس چھِ 200 ؤری فرق حظ۔ بے شک۔ تہٕ یُس سید جمال الدین بخاری، سُہ تہِ چھُ، تٔمِس چھُ سٔتِم جد اجدادو منٛز یِہوٚے بُزرگ یِوان، حضرت سید جلال الدین بخاری رحمتہ اللہ۔ اننت ناگ سایڈس تعلق تھاوان، تِہنٛز زیارت شریٖف چھِ اننت ناگ سایڈس موٗجوٗد۔ وٕچھ حظ، یوٚتام میون مُطالعہ تہٕ یہِ تواریخن کِتابن ہٕنٛز ورق گردٲنی کٔرِتھ چھُس بہٕ، مےٚ باسان، میانہِ حساب چھِ تِم، تَتہِ ما آسہِ بدل کانٛہہ سید جمال الدین بخاری تہٕ، مگر یُس یہِ سید، کیٛازِ أمۍ دیُت کمٕے ٹایم، یِم گٔے واپس کوٚت حظ؟ بِلکُل۔ دہلی، یِم چھِ دہلی منٛز مدفوٗن۔ تَوَے چھِ أمِس حضرت سید جمال الدین بخاری دہلوی رحمتہ اللہ۔ یِم رُکے نہٕ۔ بِلکُل۔ کینٛژن 3-6 رٮ۪تن کوٚر یِمو قیام ییٚتہِ کوٚرُکھ، تہٕ یَتھ مُتعلِق چھِ فرماوان پتہٕ حضرت محبوب العالم، ییٚمہِ ساتہٕ تِمو تربیت کٔر أمِس، پتہٕ روٗدۍ یِم ییٚتہِ۔ تہٕ یہِ گوٚو بڑٕ آسوٗدٕ، دِل مُبارک گوٚو أمِس، دوٚپُن، "وۄنۍ چھُ مےٚ مُرشِد مُبارک، یہِ نیرِ ییٚتہِ۔" أمۍ دوٚپُس، "تَس تُہۍ حظ نیٖرِو، بہٕ کیٛاہ کَرٕ وۄنۍ ییٚتہِ حظ؟" تٔمۍ فرموو، دوٚپُس، "یِم ژےٚ مےٚ ذِکرِ اذکار دِتی، اگر ژٕ یِمن پٮ۪ٹھ کاربند روزکھ، بِلکُل۔ چاہے میں کتنا بھی دور ہوں، میں آپ کے قریب ہوں۔ اگر خدا نہ خواستہ آپ نے ان کا ورد چھوڑ دیا، میں کتنا بھی آپ کے پاس نزدیک ہوں، تو سمجھو میں آپ سے بہت دور ہوں۔" تہٕ تِم چھِ حظ ییٚتہِ چھِنہٕ تِم کینٛہہ، اَصلی چھِ تِم دہلی منٛزٕے۔ بِلکُل۔ سید جمال الدین، ہو سکتا ہے، مےٚ چھُ یہِ تہِ بوٗزمُت کہِ، مگر میانہِ حساب چھُ تَتہِ بدل کانٛہہ سید جمال الدین بخاری۔ أسۍ وٕچھان چھِ وقتَس سۭتۍ سۭتۍ، أسۍ چھِ یِم بزمِ تواریٖخ یِم پروگرام کنڈکٹ کران مُختٔلِف زیارتن منٛز، مُختٔلِف علاقن پٮ۪ٹھ، پھِرِ یِم تہِ وادی کٔشیٖرِ منٛز، چاہے سُہ أسۍ کَتھ کَرو ضلع اننت ناگ چھا، پُلووم چھا، گاندربل چھا، بارہمولہ بڈگام چھا یا کُپوارہ چھا۔ تۄہہِ نِش یژھو زانُن کہِ آز أسۍ وٕچھان چھِ یہِ زیارت شریٖف ییٚتہِ موٗجوٗد چھِ، اَمیُک عُرسہِ مُبارک یُس تۄہہِ فرمووُ بَجہِ عیٖذ پٮ۪ٹھ مَناونہٕ یِوان چھُ تہٕ نِشاندِہی تہِ۔ تہٕ اَمہِ وَرٲے چھا کانٛہہ دۄہ ییٚتہِ اِنعقاد سَپدان سانٮ۪ن یارَن دوستَن تام؟ نہ حظ، اکثر چھِ ہاوان یہِ تٔتھۍ پٮ۪ٹھ۔ تہٕ بیٚیہِ یُس تَمہِ پَتہٕ گۄڈٕنیُک جُمعہ چھُ یِوان، تَمہِ دۄہ تہِ چھُ یِوان ہاونہٕ۔ مگر اکثر چھُ گژھان یہِ تٔتھۍ پٮ۪ٹھ حظ، 10 ذی الحج صُبحٲے۔ بِلکُل۔ تہٕ بیٚیہِ چھُ یُس پَتہٕ تَمہِ دۄہ جُمعہ آسہِ، ہو سکتا ہے عیٖذ پَتہٕ تہِ چھُ گژھان۔ ییٚلہِ عیٖد نٮ۪ماز چھِ پَران، تَمہِ پَتہٕ چھِ آسان میکسِمم ییٚتٮ۪ن لُکَن ہُنٛد واریاہ ہجوٗم، تہٕ تَمہِ پَتہٕ چھُ یِوان بیٛاکھ ہاونہٕ۔ اَکھ گوٚو صُبحٲے، بیٚیہِ تَمہِ پَتہٕ عیٖد نٮ۪ماز۔ بِلکُل۔ تہٕ چوٗنٛکہِ تۄہہِ نِش آسیو وۄنۍ زانُن کہِ جلال الدین بخاری کرامات یِم تۄہہِ پانہٕ بوٗزمٕژ چھِ یا پنٕنۍ کِتابَن اَندَر۔ گۄڈٕنیتھٕے تۄہہِ بٔڑ بارٕ کرامت چھِ سنتن ہٕنٛز پیروی۔ بے شک۔ کہِ ییٚمہِ ساتہٕ پانہٕ تہِ فرماوُن، یہِ اکھ کوٚر شعر کوٚر مےٚ تۄہہِ، ورد المریدین کی بیان کردن مقاماتش مجالِ من بود، خود زباں من و عبارت زی بیان اکثر شدہ است، یہِ چھُ فرماوان حضرت یہِ بابا داؤدی خاکی علامہ ثانی ییٚمِس وَنان چھِ، کیٛازِ تٔمۍ چھُ أمِس مُتعلِق اَکھ رِسالہٕ لیوٗکھمُت، یَتھ ناو تھوٚومُت رِسالے جلالیہ، سُہ چھُ وۄنۍ فارسِیَس منٛز، تَتھ چھُ وۄنۍ ٹرٛانسلیشَن گوٚمُت حظ۔ تٔتھۍ منٛز چھِ کٔرمٕتۍ تٔمۍ کینٛہہ، کہِ بیٚیہِ چھُ فرماوُن سُہ، یہِ علامہ عصر خویشتن بود در فقہ و تفسیر و علمِ حدیث، یعنی کہِ یہِ ہسا اوس علامہ تھدِ پایُک بُزرگ، تہٕ علمِ تفسیٖرَس پٮ۪ٹھ، چاہے سُہ منطق آسہِ ہا، علمِ حدیث، علمِ فقہ، تمامَن پٮ۪ٹھ أمِس دسترس حٲصِل۔ یہِ چھُ بوٚڑ بارٕ کرامت۔ تہٕ اَکہِ دۄہ چھُ یہِ اَکھ، وَنہٕ بہٕ، اُہُنٛد واقعہ اَکھ۔ یہِ چھُ پانہٕ فرماوان کہِ بہٕ ہسا اوسُس مکہ معظمس منٛز، ییٚلہِ بہٕ تشریٖف اوٚن مےٚ تورٕ، بہٕ ہسا ووتُس پاکِستانَس اندر۔ تہٕ اَتہِ گٔے مےٚ واریاہ ہجوٗم، لُکھ پَنٕنۍ آے، ورق باقٕے چیٖز کوٚر۔ تہٕ تِم حظ دوٚپ، ییٚتہِ حظ چھُ الور گامَس أکِس پہاڑی منٛز اَکھ درویش، یُس پانہٕ چھُ دَپان، بہٕ ہسا چھُس زبردست، کمال چھُ مےٚ حٲصِل۔ تَتہِ حظ چھُ زبردست تٔمِس نِش آسان یہِ ہجوٗم لُکَن ہُنٛد۔ أمۍ دوٚپُس، اچھا، گۄڈٕ گژھٕ بہٕ توٗرۍ۔ تہٕ یِمو مُریٖدو فرموو أمِس، دوٚپُس، سُہ نہ حظ نٮ۪ماز پَران کینٛہہ۔ تہٕ سُہ دَپان، مےٚ نِش چھُ جبریٖل امیٖن یِوان، تہٕ سُہ چھُ مےٚ بہشتَس، وہ میرے لیے کھانا لاتا ہے۔ یہِ ووت اَتے پٮ۪ٹھ، دوٚپُن، اچھا، وہ یہ کہہ رہا ہے؟ یہِ ووت تہٕ گوٚو ڈایریکٹ تور۔ یہِ چھُ فرمان، مےٚ نہ سا کٔر أمِس سلام تہِ کِہیٖنۍ، مےٚ دوٚپُس، ژٕ کیٛازِ چھُکھ نہٕ پَران نٮ۪ماز؟ تٔمۍ دوٚپ، میرے لیے نماز معاف کر دی گئی ہے۔ تہٕ یہِ چھُ فرماوان سید جلال، مےٚ آو زبردست غصہٕ، مےٚ دوٚپُس، ارے جاہل، جب نبی کریم صلی اللہ علیہ وسلم کو نماز معاف نہیں، آپ جیسے جاہل کے لیے کیسے معاف ہو سکتی ہے؟ کیونکہ مومن اور کافر کے درمیان جو فرق کرنے والی چیز ہے، وہ نماز ہی ہے۔ بالکل۔ تہٕ پَتہٕ چھُ فرماوان سُہ تٔمِس کہ میرے پاس جبریل آتے ہیں، وہ میرے لیے بہشت کا کھانا لاتے ہیں۔ تو سید جلال الدین بخاری رحمۃ اللہ نے فرمایا، وہ جبریل نہیں، جبریل پیغمبر و رسول کے علاوہ کسی کے پاس نہیں آتی، اور جو آپ کے پاس آتا ہے وہ شیطان ہے، اور جو وہ کھانا لاتا ہے وہ بہشت سے کھانا، وہ بلکہ وہ نجاست ہے جو آپ کو وہ دیتا ہے۔ تو اس نے فرمایا، مجھے کیسے پتہ چلے؟ اس نے کہا، جب وہ آئے کل تو اس ٹائم پڑھنا لا حول ولا قوۃ الا باللہ العلی العظیم۔ یہ کہہ کر حضرت سید جلال الدین بخاری نکل پڑے۔ جب اگلے ایک دو دن کے بعد آئے تو وہاں دیکھا تو وہ ان کے پاؤں میں گر پڑا۔ تو کہا، حضرت، آپ نے ٹھیک کہا ہے، جب وہ میرے پاس آیا تو میں نے یہی جو آپ کے کہنے کے مطابق لا حول ولا قوۃ الا باللہ العلی العظیم، وہ غائب ہو گیا اور جس نے کھانا لایا اس سے میرے کپڑے گندے ہو گئے۔ پھر اس کو اٹھایا اور اس کو وضو کرایا، توبہ کرایا، پھر جو نماز قضا ہوئی وہ نئے سے پڑھوایا اس کو۔ تو یہ مطلب سب سے بڑا جو ہم کہیں گے میریکل ہے، کرامت ہے، یہ ہے۔ اور اس کے علاوہ بھی بہت سی چیزیں ہیں جو انہوں نے کتابیں لکھی، جیسے خزانۂ جلالی ہے، سراج الہدایہ ہے، اور تصوف پر انہوں نے اور کتاب لکھی ہے، سیر العارفین فی زاد الطالبین۔ اس میں تصوف کے بہت سے مطلب انوکھے موتی انہوں نے اس میں ظاہر کیے ہیں۔ کرامت ہے کہ فرماوان چھُ یہِ بابا داؤد خاکی رحمۃ اللہ کہ ییٚلہِ کٲنٛسہِ، أمِس ٲس اکھ یہِ کرامت حٲصِل کہ ییٚلہِ کٲنٛسہِ بُزرگس نِش گژھِ ہا، ییٚلہِ تٔمِس یہِ مطلب اوس نان موٚت کران، تہٕ یہِ اوس یُس تٔمِس منٛز روحٲنی کمالات چھِ، تِم اوس یہِ سٲری اخذ کران پانَس سۭتۍ، حٲصِل کران۔ تہٕ بیٚیہِ ییٚمہِ ساتہٕ یِم گٔمٕتۍ چھِ روضہ اقدس نبی کریم صلی اللہ علیہ وسلم، تَتہِ ٲسۍ کینٛہہ درویش تہِ تَتٮ۪ن، تِمو دوٚپُس، ژٕ چھُکھ نہٕ اصلی سید کینٛہہ، کہِ اصلی سید چھِ أسۍ۔ أمۍ دوٚپُس، چلو ٹھیٖک چھُ، أسۍ کرو أمِس سلام، ییٚمِس یہِ جواب دی یہِ۔ یہِ چھُ ودُ المریدینس منٛز لیکھِتھ کہِ فارسیس اندر یہِ شعر۔ تہٕ ییٚلہِ چھُ یہِ السلام علیکم، تَتھ چھُ لگان السلام علیکم یا جدی، تورٕ چھُ گژھان وعلیکم السلام یا ناظرین محترم، یہِ وٕچھِو تۄہہِ بزمِ تواریٖخ پروگرام، یُس زَن نِشست زیارت شریف جناب حضرت سید جلال الدین بخاری رحمۃ اللہ علیہ، یۄس زَن زیارت شریف موجود چھِ ضلع شُپین پٮ۪ٹھ تقریباً 10 پٮ۪ٹھ 11 کِلوٗمیٖٹر دوٗر اکھ خوٗبصوٗرت علاقہٕ، یَتھ زَن تُرکہٕ وانٛگوما ناو چھُ۔ تہٕ ییٚتہِ کہِ زَن کَتھ کَرو أسۍ یہِ زیارت شریٖفَس، یۄس زَن سٮ۪ٹھاہ خوٗبصوٗرت اندازٕ سان بَنٲیِتھ چھِ۔ تہٕ اَمہِ علاوٕ ییٚتہِ زَن کَتھ کَرو أسۍ، دوٗر دراز علاقو پٮ۪ٹھ تہِ سٮ۪ٹھاہ لولہٕ سان، شوقہٕ سان یَتھ زیارت شریٖفَس اَندَر یِوان تہٕ پَنٕنۍ حٲضری مُمکِن بَناوان چھِ۔ تہٕ لُکَن ہُنٛد یِہوٚے وَنُن روزان کہِ یَتھ زیارت شریٖفَس منٛز اَکھ الگ سکوٗن میلان چھُ تہٕ پانہٕ ؤنۍ یار سٔمِتھ یَکسٲنیتُک تہٕ مِلہٕ ژارُک سبق بٲگران چھُ۔ جناب، تۄہہِ نِش یژھو زانُن کہِ یۄس یہِ زیارت شریٖفَس واریاہ بہتریٖن تعمیٖرات کِس اندازَس منٛز کَتھ کَرو، یا اَمہِ علاوٕ أسۍ وٕچھو ییٚتِچ سیٖنری تہِ سٮ۪ٹھاہ خوٗبصوٗرت، ییٚتہِ زَن دِل چھُ سٮ۪ٹھاہ شاد سَپدان، تہٕ یہِ کر سَپُد ییٚمیُک تعمیٖرات تہٕ اَتھ منٛز کٔمۍ سُنٛد اَتھٕ اوس؟ بِلکُل حظ، گۄڈٕنیتھٕے چھِ یَتھ أنٛدۍ پٔکۍ یِم تہِ گام چھِ، تِم چھِ اکثر یِکُن یِوان حظ، مطلب جمعہ پرنہِ یا باقٕے چیٖز کینٛہہ آسہِ، تہٕ بیٚیہِ چھِ تِم زبردست معاونت تہِ کران۔ بِلکُل۔ تہٕ یۄس یہِ پارک چھِ فلوریکلچر ڈپارٹمنٹن تہِ یَتھ کوٚرمُت، تہٕ بیٚیہِ چھِ اوقاف کمیٹی تہِ چھِ زبر یَتھ وِزِ وِزِ، بِلکُل، یَتھ یہِ تھوڑا کنسٹرکشن بدلاوان، باقٕے چیٖز ہُہ یہِ۔ تہٕ اَمہِ برونٛٹھ ٲسۍ یہِ بۄنہٕ کَنہِ حظ، پَتہٕ باسیو تِمن ییٚتٮ۪ن چھُ مُنٲسِب، پَتہٕ کوٚر تِمو شِفٹ یوٚتُے حظ۔ ٲخرس پٮ۪ٹھ یِہوٚے تُہنٛدِ طرفہٕ کیٛاہ پیغام روزِ یِم تہِ سٲنۍ یار دوس وٕنکیٚس یہِ پروگرام وٕچھان آسان، کیٛاہ پیغام روزِ تُہُنٛد ییٚمہِ پروگرام کہِ حوالہٕ وقتس سۭتۍ سۭتۍ وٕچھان وادی کٔشیٖرِ منٛز تِمن خرافاتن ہٕنٛدۍ سٲنۍ نوجوان شِکار سپدِمٕتۍ، ییٚتہِ کیٛاہ زَن وٕچھان چھِ أسۍ ڈرٛگسن ہٕنٛدۍ شِکار چھِ سپدِمٕتۍ یا مُختٔلِف چھِ أسۍ وٕچھان پانہٕ ؤنۍ یِم تہِ سٲنۍ یار دوس چھِ، یِم تہِ نوجوان چھِ، تِم چھِ مُختٔلِف تِمن حِصن منٛز ڈِوایڈ گژھان، تقسیٖم گژھان، تہٕ اَمہِ کِنہِ سٮ۪ٹھاہ خرافاتن ہٕنٛدۍ شِکار سپدِمٕتۍ۔ تِمن خٲطرٕ کیٛاہ پیغام چھُ تۄہہِ یژھان واتناوُن؟ وٕچھ حظ، گۄڈٕنٮ۪تھ چھُ اکھ سون لافانی اِمارٹل دیٖن یُس اللہ تعالیٰ ہن نصیٖب کوٚر کہِ أسۍ چھِ مُسلمان۔ بے شک۔ کہِ مُسلمان چھُ ہمیشہِ آسان کہِ یہِ چھُ ہمدرد آسان، یہِ چھُ پرٛٮ۪تھ کُنہِ ریٚلِجَس ریسپیکٹ کران۔ تہٕ یوٚتام أسۍ ییٚمِس صوٗفِزمُکُے وٕچھو، أسۍ عام طور چھِ دَپان کہِ اسلام تلوار سے نہیں بلکہ اخلاق سے پھیلا ہے۔ بالکل۔ تہٕ یہِ چھُ بالکل تہِ ہٲوِتھ کہِ یِم صوفیاء کرام، بزرگانِ دیٖن یور آے، تِمو دیُت برٛدرہُڈ، ہاسپِٹیلٹی، یِم کشمیٖرَس منٛز وٕچھُن چھُو تۄہہِ، مطلب، کوٗتاہ بھایی چارہ چھُ ییٚتہِ، مہمان نوٲزی، یہِ ٲس موٗجوٗد، چھِ تہِ موٗجوٗد، انشاء اللہ روزِ تہِ موٗجوٗد، یُس کشمیٖرَس منٛز یہِ چھُ۔ چاہے کشمیٖرُک اَکھ تہِ فرقہٕ آسہِ، کینٛہہ تہِ آسہِ، أسۍ چھِ سارنٕے دِل کھوٗلِتھ ریسپیکٹ کران، انشاء اللہ کرو تہِ۔ بیٚیہِ یُس اصلی تعلیٖم چھُ، یہِ چھُ قرآن سُنت۔ یوٚتام أسۍ یَتھ قرآن سُنتَس مضبوٗطی سان تھپھ کرو، علمِ شریعتس حدوٗدن کٮ۪ن اندر روزو، توٚتام چھِ أسۍ کامیاب تہٕ کامران۔ خدا نخواستہ اگرے أسۍ اَمہِ نٮ۪بر درٛاے، پتہٕ أسۍ کانٛہہ تہِ وَتھ اختیار، چاہے صوٗفِزمٕے کیٛازِ کَرو نہٕ اختیار، تَتھ منٛز چھُ واریاہ 90% چانس کہِ أسۍ ہٮ۪کو وَتہِ ڈٔلِتھ تہِ۔ یہِ چھُ سۄ وَتھ چھِ تیٚلہِ کامیاب، ییٚلہِ أسۍ گۄڈٕنیتھٕے قرآن سُنت، کہِ اَصلی چھُ یِہوٚے شریعت۔ ییٚلہِ شریعت آسہِ، بہٕ دِمہٕ مِثال تۄہہِ، یِتھ پٲٹھۍ کُل چھُ اَکھ، أمِس چھِ ییٖتِس کالَس موٗل چھُ سورُے ڈِپٮ۪نٛڈ چھُ آسان موٗلَن پٮ۪ٹھ۔ یِتھ پٲٹھۍ موٗل چھُ اَتھ کُلِس یا زٔمیٖنَس منٛز آسان، یہِ سورُے، مطلب، أسۍ وَنو یہِ پایدٲری چھِ آسان، یہِ چھِ موٗلَن پٮ۪ٹھ ڈِپٮ۪نٛڈ آسان، کہِ فاوُنٛڈیشَن، یِتھ پٲٹھۍ أکِس مکانَس کٕنٕچ، تِتھٕے پٲٹھۍ چھِ علمِ شریعتٕچ مِثال یَتھ منٛز۔ تہٕ تَمہِ پَتہٕ چھُ یُس یہِ تَنہٕ باقٕے چیٖز چھِ، یہِ لنٛجہِ وَنٛجہِ، یِم گٔے علمِ طریٖقت۔ گوٚو لنٛجہِ نیرَن تیٚلہِ، ییٚلہِ گۄڈٕ موٗل آسن۔ خۄدا نہ خاستہ موٗلٕے آسن تہٕ تیٚلہِ ہُہ کَتہِ نیرِ؟ تہٕ پَتہٕ یُس پھل چھُ دِوان، پھلٕچ مِثال چھِ علمِ حقیٖقتٕچ۔ تہٕ یہِ چھُ لاسٹ سٹیج آسان کہِ ییٚلہِ علمِ حقیٖقت گژھِ حٲصِل تہٕ پَتہٕ چھُنہٕ تٔمِس بیٚیہِ کانٛہہ چیٖز، تٔمِس چھُ اللہ تعالیٰ سٕنٛدۍ معرفت گژھان حٲصِل، تٔمِس چھُ پَتہٕ دُنیاہُک تمام چیٖز، یوٚتام زَن یہِ مُطالعہ کَران چھِ، بُزرگن ہٕنٛدۍ اقوال چھِ بوزان، بیٚیہِ مشایخن سُنٛد پَنُن پان تھاوُن، عالمِ دیٖن چھِ، نوجوانَن پَزِ پَنُن وابستہٕ تھاوُن کہِ وۄنۍ دَپہِ اِنسان، بہٕ کَرٕ پانہٕ، یہِ چھُ مےٚ باسان نامُمکِن۔ مُطالعہ ہیٚکہِ کٔرِتھ، باقٕے چیٖز، یُس أہٕنٛز تربیت چھِ، سۄ گژھِ نہٕ درُست۔ تَوَے چھُ بُزرگانِ دیٖنَن ہُنٛد کہِ مےٚ ووٚن گۄڈٕنیتھٕے تہِ اَکھ چیٖز کہِ سُہ شیخ عطار سُنٛد شعر کہِ گر هوای ای سفر داری دلا، دامنِ رہبر بگیر و پس بیا۔ اے دِل، یعنی کہِ اے دِل، اگر ژٕ یژھان چھُکھ کانٛہہ مُقام طے کَرُن، بِلکُل۔ تیٚلہِ گژھِ کانٛہہ جامع شریعت بُزرگ یُس آسہِ، یُس علمِ شریعت گۄڈٕ مُکمل پابنٛد آسہِ، سُے چھُ آسان علمِ طریٖقس سۭتۍ۔ تٔمِس نِش گژھ، پَنُن اَتھٕ تِہِنٛدِس اَتھَس منٛز، اسی کے پیچھے پیچھے چلا جا۔ تہٕ اَدٕ ہیٚکَکھ ژٕ کُنہِ مُقامَس وٲتِتھ۔ تہٕ بیٚیہِ ییٖتِس کالَس اِنسانَس، مطلب، یَتھ أسۍ وَنو قرآن سُنتَس سۭتۍ چھُ، تیٖتِس کالَس چھُ سُہ کامیاب کامران، خۄدا نہ اَمہِ نٮ۪بَر درٛاو، سُہ گژھِ گُمراہ۔ سٮ۪ٹھاہ شُکریہ ناظریٖن محترم، یہِ وٕچھِو تُہۍ وٕچھان کہِ بزمِ تواریٖخُک پروگرام یُس زَن نِشست چھُ حضرت جلال الدین بخاری رحمتہ اللہ علیہ، شیخ حمزہ مخدومی رحمتہ اللہ علیہ سٕنٛدۍ یِم زَن تبرُکات تہِ موٗجوٗد چھِ ترکوانگما علاقَس منٛز، تہٕ أسۍ چھِ وٕچھان وقتَس سۭتۍ سۭتۍ یِہوٚے پیغام روزان پانہٕ ؤنۍ ماے محبتُک، یکسٲنیتُک تہٕ مِلژارُک یِہوٚے مقصد چھُ بزمِ تواریٖخٕکۍ ییٚمہِ پروگرامَس سۭتۍ۔ تہٕ اَمہِ علاوٕ یہِ پروگرام واتنٲیِو زیادٕ سے زیادٕ لُکَن تام، پنٛنٮ۪ن یارَن دوستَن تام واتنٲیزیو ضروٗر یہِ پروگرام، تہٕ کومٮ۪نٛٹ سیکشنَس منٛز کٔرۍزیو ییٚمہِ پروگرام کہِ حوالہٕ پَنٕنۍ راے ضروٗر درٕج۔ تہٕ اِنشاء اللہ وقتَس سۭتۍ سۭتۍ روزِ سٲنۍ کوٗشِش تہِ یی وادی کٔشیٖرِ منٛز یِم تہِ زیارت شریٖف چھِ، تِہِنٛز توٲریٖخ زِندگی زاننَس تہٕ تۄہہِ تام مُمکِن کوٗشِش واتناونَس۔ اگر تُہنٛدٮ۪ن نظرن منٛز تہِ کُنہِ جایہِ کانٛہہ زیارت شریٖف موٗجوٗد چھِ، سکریٖنَس پٮ۪ٹھ چھِ نمبر دِتھ، یِمن سۭتۍ کٔرِو تُہۍ رٲبطہٕ قٲیِم تہٕ وقتَس سۭتۍ سۭتۍ آسہِ بزمِ تواریٖخُک حصہٕ سۄ زیارت شریٖف تہِ تہٕ تَمہِ گامُک ناو تہِ۔ تہٕ اِنشاء اللہ مےٚ چھِ وُمید کہِ تۄہہِ آسہِ یہِ پروگرام سٮ۪ٹھاہ پسنٛد آمُت تہٕ اِنشاء اللہ اختتام پیش کرو تۄہہِ یہِ شعر کہِ حمدللہ یار وُچھُم جانانہٕ تَے، نَے تہِ گرچا سُے وُچھُم عیانہٕ تَے۔ مےٚ چھِ وُمید کہِ پروگرام آسہِ سٮ۪ٹھاہ پسنٛد آمُت تہٕ پسنٛد یِنَس سۭتۍ سۭتۍ روٗزِو مزید جانکٲری خٲطرٕ جُڑِتھ۔ مےٚ تھٲیزیو پننٮ۪ن دُعاہن منٛز یاد۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ صحت و سلامت، بخیر و عافیت، تہٕ سۭتۍ سۭتۍ روٗزِو پننٮ۪ن گرن منٛز خۄش تہٕ خۄشحال۔ دِ مےٚ سۭتۍ میٲنِس کیمرا مینس اجازت۔ روٗزِو وٕچھان وایس آف صوٗفیزم۔ دِیِو اجازت۔ السلام علیکم۔